السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیازِ چھُ سانٮ۪ن بیٚنٮ۪ن سۭتۍ یِوان ییٖژاہ زور زبردستی کرنہٕ؟ اکثر أزکٮ۪ن حالاتن پٮ۪ٹھ اگر وٕچھو، نکاح پتہٕ چھُ أمِس نۄشہِ یِوان وننہٕ، "ژٕ اَن سا مالنہِ حصہٕ، ژٕ اَن سا ہُم چیٖز، ژٕ ژھٕن سا پنٕنۍ چیٖز کٕنِتھ۔" کیٛاہ چھُ أمِس بیٚنہِ سۭتۍ گوٚمُت؟ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ اِنڈایریکٹ کتھ۔ مےٚ مہٕ کٔرِو تُہۍ مجبوٗر زبان کھولنس پٮ۪ٹھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ جیڈی زبان یَلہٕ ترٛایہِ، تَمہِ ساتہٕ وَنو بہٕ تۄہہِ شریعت کیٛاہ چھِ، سون اِسلام کیٛاہ چھِ۔ کورِ کِتھ کٔنۍ مِلہِ حق، کورِ کیٛاہ میٖراث چھِ، یہِ کٔمِس چھِ حق؟ وٲرۍوِکٮ۪ن ما چھِ حق؟ یِم ما ہٮ۪کَن ڈِمانڈ کٔرِتھ أکِس نۄشہِ، ژٕ گژھ سا مالیُن، تِم دھمکاوُکھ، تِم رَجناوُکھ، ہٮ۪کھ حِصہٕ۔ یِم چھِ ترٛےٚ بیٚنہِ۔ بوے چھُکھ نہٕ کٕہٕنۍ۔ اَمہِ پتہٕ چھِ یِمو زِچھِ بیٚنہِ اوٚنمُت گرِ پٮ۪ٹھ۔ مگر یُس یِمن سُہ زامتُر چھِ، سُہ چھُ واریاہ نیک، اصل۔ تٔمۍ چھِ پاجمژ یِم بیٚنٮ۪ن ہٕنٛدۍ پٲٹھۍ یِم لۄکچہِ سالہٕ۔ اَمہِ پتہٕ چھُنکھ خانٛدر تہِ کوٚرمُت۔ حصہٕ مِلہِ یِمن، میٖراث مِلہِ یِمن، یِمن ہیٚکہِ نہٕ کٕہٕنۍ تہِ کھٮ۪تھ تَتھ۔ مگر وٲرۍوِکۍ نہ ہٮ۪کن نہٕ کتن تہِ اِنٹرفِیَر کٔرِتھ نۄشہِ ہٕنٛدِس حصس سۭتۍ کِہیٖنۍ۔ ژٕ حصہٕ اَن، أمِس دی پنٕنۍ موج، پنُن بیمہٕ دِیَس، پنٕنۍ بیٚنہِ دِیَس، کوٗتاہ دِیَس، کتھ پٮ۪ٹھ رٲضی کَرٮ۪س تہٕ دِیَس۔ مگر وٲرۍوِکٮ۪ن کیٛاہ اَتھ سۭتۍ؟ آز تام چھُ مےٚ بوٗزمُت، کورِ مول چھُ لالچہِ پھٹان، مگر فرسٹ ٹایم چھُس بہٕ بوزان، گوٚبرٕ مول تہِ چھُ لالچہِ پھٹان۔ یہِ تہِ چھُ دوران نۄشہِ ہٕنٛدِس حصس۔ کٲنٛسہِ کورِ آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھِ تٔمِس طلاق نیُن اَتھ گرس منٛز۔ تیٚلہِ کَتہِ زُروٲیِن تُہۍ اَتھ گرس منٛز سُہ؟ مت کٔرۍتو اسیٖر یِہُنٛد دِل۔ کھوژتو خداے خوفس کھوژِو۔ وٲنٛس ہا چھِ کم۔ قیامت چھِ نزدیٖک۔ یِم حالات أسۍ وٕچھان چھِ کشمیٖرس منٛز گژھان، اَمہِ کِنۍ وٕچھِتھ تہِ چھِنہٕ سُدران نہ کورِ مول نہ گوٚبرٕ مول۔ أمِس بیٚنہِ ہُنٛد وَنُن، دوٚپُن، "کِتھ کٔنۍ گژھٕ بہٕ مالِنۍ گرس منٛز؟ بَجہِ بیٚنہِ ترٛاوان نالَس تھپھ کِنہٕ بیمَس ترٛاوان نالَس تھپھ؟ مےٚ مۄکلاو حِصہٕ، مےٚ چھِ وٲرۍوِکۍ تنٛگ کران، اَسہِ دِ حِصہٕ۔" یُتھ حِصہٕ تِم بیٚکِس بیٚنہِ ترٛاوان، ییٚمِس تہِ ترٛاوان۔ کھیٚیہِ ما کانٛہہ کورِ ہُنٛد؟ کورِ ہُنٛد میٖراث نہ کھیوٚو کٲنٛسہِ، نہ کھیٚیہِ کانٛہہ۔ وۄنۍ یُس کورِ ہُنٛد میٖراث کھیٚیہِ، اَتھ تام بخشہِ نہٕ پروردگار کتن تہِ کِہیٖنۍ۔ سُہ آسہِ ییٚتہِ تہِ ذلیٖل، ٲخرتس منٛز تہِ ذلیٖل، تتہِ تہِ دزِ نارس منٛزٕے۔ حِصہٕ دِنس گرِکۍ، مگر آش کیٛاہ تھاوٕنۍ نۄشہِ ہٕنٛدِس حِصس پٮ۪ٹھ؟ أمِس ہا ترٛاوان تہِ گرِکۍ، سُہ لگہِ أمِس وارٕ کارٕ پننٮ۪ن بچن۔ کِنہٕ تۄہہِ چھُو تَمہِ سۭتۍ بنگلہٕ بناوٕنۍ؟ تۄہہِ روٗدوٕ نا کِہیٖنۍ، تیٚلہِ ترٛاوو تُہٕنٛدِ بدلہٕ ترٛٲمۍ وَتہِ پٮ۪ٹھ، تۄہہِ سوٚمبراوو، دَپو، "راے خۄدا دِیِو یِمَن کینٛہہ، یِمَن نہ چھِیی نہٕ۔" یُس تہِ نۄشہِ ہٕنٛدِس میٖراثَس سَنہِ، نۄشہِ کوٗتاہ حِصہٕ یی، وۄنۍ ہٮ۪مو تِمَن حِصہٕ، پَتہٕ بناوو مکان۔ تَتھ مکانَس منٛز نٮ۪ماز پَرٕنۍ تہِ حرام، تَتھ مکانَس منٛز روزُن تہِ حرام۔ یہِ چھُنہ کٲنٛسہِ کورِ ہُنٛد آسان؟ کورِ چھِنہ تَن پَن سورُے قۄربٲنی آسان دِژمٕژ اَتھ مالِنۍ گَرَس منٛز۔ 18 ؤرِیَن ییٖتِس کالَس یہِ کوٗر چھِ آسان، کوٗرٕے چھِ محنت کَران گَرَس منٛز، نہ کہِ نیٚچوٗ۔ یہِ بیٚنہِ ٲس ییٖژاہ وَدان، ییٖژاہ ٲس وَدان، دوٚپُن، "کَمہِ بٕتھِ گژھٕ بہٕ؟" تٔمِس بیمَس گژھان نالَس ژھٕنَس تھَپھ، تٔمِس بیٚنہِ گژھان نالَس ترٛاوَس تھَپھ، مےٚ مۄکلاو حِصہٕ۔ نَتہٕ دِیَم نا پَنٕنۍ بیٚنہِ، نَتہٕ دِیَم نا پَنُن بیمہٕ۔ مگر مےٚ چھِ یوٗتاہ ٹارچر کران، ییٖتیٛاہ انڈر پریشر اَنان یِم وٲرۍوِکۍ، یِم چھِ بار بار وَنان، "ژٕ گژھ مالیُن، تَتہِ اَن حِصہٕ، سون ناو ؤنۍزٮ۪کھ نہٕ کِہیٖنۍ۔" بہٕ چھُس دَپان، بَنیو کیٛاہ تۄہہِ؟ تۄہہِ چھُو نہٕ دراصل مَرُن یاد کٲنٛسہِ، نہ کورِ مالٮ۪ن، نہ گوٚبرٕ مالٮ۪ن۔ یِتھی بروکر کورِ مٲلۍ، یِتھی بَنیمٕتۍ گوٚبرٕ مٲلۍ تہِ۔ واریاہن کورٮ۪ن ہٕنٛدِس بارس منٛز چھُ شکایت یِوان، یِم شوہرس ہفتہٕ بعدے ونان چھِ، "أسۍ بیٚہمو بیوٚن، نتہٕ تیٚلہِ یِمو أسۍ گرٕ، ییٚلہِ ژٕ بیوٚن بیٚہکھ۔" ہتے پیوٚوے عقلہِ موٚسُر، وُنے ژےٚ ہفتے خاندرس گٔے، ژٕ کیٛاہ بیوٚن بیٚہکھ؟ یہِ ترٛایے تٔمِس مٲلِس ماجہِ، ییٚمۍ 50 ؤرین ڈاکھ کوٚر أمِس اولادس پتہٕ۔ مول موج چھِ لوسوُن آفتاب آسان، یہِ کٔمِس پوٗش آز تام وۄنۍ پوشہِ أمِس؟ یِہوٚے لڑکہٕ چھُ ڈِپریشنُک شِکار گژھان، یِہوٚے چھُ مُصیٖبتن منٛز جیلنہٕ یِوان پتہٕ۔ کیٛازِ کہِ ڈِپریشن چھَس نا ماینڈس منٛز گژھان، بہٕ ترٛاونا مول موج کِنہٕ بہٕ ترٛاوَن زنان؟ زنان مِلہِ بیٛاکھ تہِ، مگر مول موج نہ مِلہِ نہٕ دُبارٕ کتن تہِ کِہیٖنۍ۔ کتن تہِ ٲسۍزیو نہٕ تِژھ غلطی کران کِہیٖنۍ، زنانہِ ہٕنٛدِس بلبوٗتس، زنانہِ ہٕنٛدِس وجوٗدس پٮ۪ٹھ ترٛٲیِن تُہۍ مول موج سارِ راتھ تنہِ تنہا۔ کیٛازِ کہِ مول موج نہ پوٗش نہٕ آز تامتھ کٲنٛسہِ۔ مٲلِس ماجہِ کٔرِو قدر، تتھ چھُ خداے تہِ رٲضۍ، خداے سُنٛد رسوٗل تہِ رٲضۍ۔ اے کوٗرِ، ژےٚ پیٚیہِ عقلہِ مۄسُر۔ 7 دۄہن منٛز چھکھ ژٕ أمِس شوہرس ڈِپریشن ترٛاوان کہِ بہٕ بیٚہمے بیوٚن، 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 بیوٚن۔ صرف چھُ بیوٚن بِہُن۔ پیوٚو عقلہِ مۄسُر۔ گیٖر تہٕ گرفتار چھُن یہِ مرد کران۔ یہِ چھُ خوار تہٕ ذلیٖل گژھان یہِ مرد۔ نہ چھُس عزت نیٚبرٕ روزان، نہ چھُس عزت گرِ روزان۔ یِہوٚے نیٚچوٗ تہِ ذلیٖل تہٕ خوار گژھان۔ ییٚلہِ زنان تہِ آیس تِژھٕے حصس، یۄس 7 دۄہَن منٛز چھِس وَنان، أسۍ بیٚہمو بیوٚن، بیوٚن، بیوٚن۔ بیوٚن بِہِتھ کٔمِس درٛاو آز تام؟